لا يزال الخير حيا لا يزال، إن في الدنيا سلاما وظلال. أخبر الأيام أنها في وصال، قم بنا وانظر. آز مسلمان پرزناون تہ مشکل آج کی عزیز تم تہ بس دپن والدین چھنا غیرتی گسان ہے مالس چھنا غیرتی گسان ماجہ چھنا غیرتی گسان یتھ امس شامس اولاد چاہے نیچو یا کور تحت حیتس مزن چھ گھر آسان یت حیتس مزن اسلام چھ اجازت گومت دیوان مول موج نہ کہین تہ منان یہ سفید ریش ول بزرگ بیت مسجد شریفس اندر اللہ تعالیٰ کرن یہ عمر دراز رب کرن یہند عمر مزن ہریر بی دین اس یمن سفید ریش بزرگن قدر کرن توفیق نوجوان گس یمن بزرگن قدر کرن نبی اکرم فرمو سنن نبی داؤد کتاب الادب اسمس کہ بزرگن ایزو قدر کرا یمن سفید ریش آس یمن سفید ریش آس یم زن نمازن ان پابند آسن ممکن چھ تم آسن پنن بچن تہ شامس حساب و کتاب ہیوان مے شاید اوتر تہ ووت کہ یم ساتن جے وی سی ہاسپٹلس اندر خبر گئی اس ایاتس گئی وارڈ چھ شے وارڈ شاہس مزن چھ نوجوان اخ بچس کنفیوز بون پن ذاتی بچس کنفیوز کہ یہ شاہ مسلم کہ نہیں چھ غیر مسلم یہ شاہ مسلم کہ نہیں چھ غیر مسلم ون دبی تھی تو کت پڑھن چھ ونا تمس اس مس تات ژور کلر کچ آس نبی اکرم فرمو فرمک اتق المحال ابو ہریرہ اس کرک نصیحت حرام کام نش بچ زی عبادت گزار بنا رب کائنات تم سے ژور کلر مستس یس سکن کور آسان چھ سہ تس لگت گوس بہ اپر تہ کنفیوز وچھا یہ ہند کن وچھ سکھ یل مے بون کن نظر ترو تمس پینٹ تیجان جائن چھنمت قربان بستہ لگن سرسی سارے تمس قربان بستہ لگن تمس یہ مسلمانس فکری تران کہ یم کیا چھ فیشن بنا اسلام دیتا فیشنس اجازت اسلام دیتا تو ہلیوس اجازت یوت ہلیو ہو جناب محمد رسول اللہ اڑن نوجوان کن چھ مسلمان نظر تراون دل چھ پھلا اڑن نوجوان کن چھ مسلمان نظر تراون دل چھ خوش گسان ہے مسلمان من چھ یت نوجوان تہ موجود تہند لباس تہند کلام تہند وطن بہن تہند روئی تہند پشاک سورو آسن اسلام تحت اللہ تعالیٰ کنک مزید وسعت عطا یت وچھو تو یم چھ ساری بڑی بڑی نوجوان اس بودوار پتمہ انسپیکشنس پھیران جمعیت اہل دی جموں کشمیر کی طرف یم زن اس مختلف ڈسٹرکن اندر سکول اکس ادارس مزن چاس بہ مے دوپ حفظس پرسو یمن تکیاز تم چھ لکڑ لکڑ بچ حفظی کران بچ اگر سو گورنمنٹ سکولس تراون سو آس فسٹس یا سیکنڈس فسٹس یا سیکنڈس گاگل لگت گاگل چھ ٹیسٹ تہ اللہ تعالیٰ دینس تمن چشمن شفا یل مے امس گوبر سن تل سا گوبرا تھود وت چھکا قید پران کن چھک ناظرا پران چھکا قید پران کن چھک ناظرا پران قید مانے گو نورانی قاعدہ قیصر القرآن ناظرا مانے گو کہ چھکا قرآن پٹھ روانی پران دوپن نہز منمس تیل دون بہ چس حفظ کران دون بہ چس حفظ کران منمس کتم پار چھ حفظ کران دوپن بہ چس ونکینس ژۄدہم سپار حفظ کران ژۄدہم سپار یل یوتھ اولاد پگہ مالس ماجہ بتھ کینت گژھ امس چھ قرآن مجید ون پننہ زبان پیٹھ بار بار انن یہ پر بار بار یہ آیت وقضى ربك الا تعبد الا اياه وبالوالدين احسانا یہ کپری بن مالس ماجہ نافرمان مالس ماجہ نافرمانی چھ حرام مالس ماجہ نافرمانی چھ حرام لا يزال الخير حيا لا يزال إن في الدنيا سلاما وظلال أخبر الأيام أنها في وصال قم بنا